السلام علیکم، اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، رۄب تھٲینو صحت سلامت۔ آز بناو بہٕ، آز چھِ ریسپِیَن زنٛگن ہٕنٛز۔ یِم زنٛگہٕ کٕنٛز مےٚ، یِم چھِ گُپن زنٛگ، یِم کٕنٛز مےٚ۔ یِم کٕنٛز مےٚ، یِمن ہیوٚک نہٕ مےٚ تَمہِ ساتہٕ ویٖڈیو تُلِتھ کِہیٖنۍ۔ وۄنۍ چھِ یِمن یہِ یَپٲرۍ کِنۍ آسان یہِ دوٚدمُت، یہِ ہاے ہِش تَمُن ہیوٗ لٲرِتھ۔ یِم کَرہوکھ أسۍ صاف پٲٹھۍ، چھَلہوکھ، تَمہِ پَتہٕ ہاوو بہٕ یَتھ نیکسٹ یِم کِتھ کٔنۍ سنٛبھالہوکھ أسۍ۔ یِم گٔے صاف، یہِ کہِ یِم چھَجہِ مےٚ، یِمن دِژ مےٚ سٹیٖل بُرشہِ سۭتۍ گٔکھٕڑ، یِم گٔے زبردست فرٛٮ۪ش، صاف۔ وۄنۍ کتراوہوکھ أسۍ یِم اَصٕل پٲٹھۍ، سنٛبھالہوکھ۔ یِمن چھِ بٕتھِ کَنٮ۪تھ گۄڈٕنٮ۪تھ یِم ژَٹٕنۍ۔ اَسہِ کٔڑۍ اَتھ یِم تِم بٕتھِ چھِ آسان، اَمہِ پَتہٕ ژَٹو أسۍ اَتھ یِم۔ بسم اللہ۔ وۄنۍ چھَلہوکھ أسۍ یِم بیٚیہِ صاف۔ بیٚیہِ اَکہِ لَٹہِ چھَلہوکھ یِم اَکہِ اَکہِ أسۍ۔ چھٔجۍ مےٚ یِم صاف پٲٹھۍ، وۄنۍ ترٛاوو أسۍ یِم پریشر کُکرَس منٛز۔ بسم اللہ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یِم کینٛہہ ثوبوٗتۍ مصالہٕ۔ یہِ گٔے بٔڑ ٲل اَکھ، یہِ گٔے سَبٕز ٲل اَکھ، یہِ گوٚو اجوایِن چمچہٕ اَکھ، یہِ گوٚو بٲدیان چمچہٕ اَکھ، یہِ گوٚو دانہِ وَل چمچہٕ زٕ، یہِ گٔے دالچیٖن کلمہٕ اَکھ، یہِ گوٚو زیٖر چمچہٕ اَکھ، یِم گٔے ثوبوٗتۍ مرژٕوانٛگن زٕ، رۄنٛگ زٕ ترٛےٚ، تیز پَتہٕ تہٕ مرژٕ پھٔلۍ زٕ ژور۔ بسم اللہ۔ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ آب، یَتھ منٛز یہِ کَوَر گژھِ۔ کیٛازِ یِمَن چھِ پٮ۪وان زیادَے پَہمَتھ پاکھ دیُن، یِم گژھن سٮ۪ننہِ، سافٹ گژھنہِ۔ بیٚیہِ ترٛاوو أسۍ اَتھ لیٚدرِ چمچہٕ اَکھ ییٚتھَس۔ بیٚیہِ ترٛاوہوس نوٗنَس اَکھ زٕ چمچہٕ۔ کَرو أسۍ مِکٕس۔ پَتہٕ کَرو أسۍ ٹھانٛڈ بنٛد۔ یَتھ دِمو أسۍ شےٚ ٹُو سَتھ سِٹیٖم۔ أسۍ وٕچھو تَمہِ پَتہٕ یَتھ کیٛاہ رِزَلٹ آسہِ۔ ییٚتہِ ژےٚ سِٹیٖم پانٛژھ شےٚ، أسۍ وٕچھو یَتھ کیٛاہ کَنڈِشَن چھِ وٕنکیٚس۔ ماشاء اللہ، ماشاء اللہ، یہِ چھُ سیٚنیومُت۔ یہِ چھُ 99% سیٚنیومُت، چھُ گوٚمُت تیار۔ وۄنۍ کَرو أسۍ یَتھ بَگار۔ یَتھ منٛز اِنڈَکشَنَس پٮ۪ٹھ ٲس کَڑٲے، یَتھ منٛز ترٛوو تیٖل، یہِ آو۔ وۄنۍ ترٛاوو أسۍ یَتھ منٛز یہِ گَنٛڈٕ۔ بسم اللہ۔ وۄنۍ ترٛاوو أسۍ یہِ أدرَکھ تہٕ رُہَن پیسٹ چھُ اَسہِ بَنومُت، یہِ ترٛاوو أسۍ یَتھ اورٕ اَکھ چمچہٕ بَڑِ چمچہٕ سۭتۍ۔ یہِ چھُ مےٚ پانَے بَنومُت، تُہۍ وٕچھِو کوٗتاہ زبردست فرٛٮ۪ش چھُ۔ تُہۍ ہیٚکِو یہِ پٔتمِس ویٖڈیوَس منٛز وٕچھِتھ، یہِ کِتھ کٔنۍ بَنومُت مےٚ، یَتھ کیٛاہ چھُ مےٚ ترٛوومُت، یہِ کَمہِ سۭتۍ چھُ اَصٕل واریاہ ٹایمَس، لانٛگ ٹایمَس سِٹور روزان۔ أسۍ کَرو یہِ مِکٕس۔ تیٚلہِ ترٛاوو أسۍ یَتھ کینٛہہ پوڈَر مصالہٕ، ترٛاوو أسۍ لیٚدٕر چمچہٕ اَکھ، زٕ ترٛاوہوس لیٚدٕر چمچہٕ، بیٚیہِ ترٛاوہوس نوٗن چمچہٕ، اَتھ چھُ اَسہِ نوٗن ترٛوومُت، أسۍ ترٛاوو بیٚیہِ نوٗن چمچہٕ اَکھ، تُہۍ ہیٚکِو ٹیسٹہٕ حِساب ترٛٲوِتھ۔ بیٚیہِ ترٛاوہوس مرژٕوانٛگَن پوڈَر زٕ چمچہٕ، بیٚیہِ ترٛاوہوس أسۍ یہِ بٲدیان پوڈَر زٕ چمچہٕ، بیٚیہِ ترٛاوہوس أسۍ یہِ گرم مصالہٕ اَکھ چمچہٕ، بیٚیہِ ترٛاوہوس بہٕ مِکٕس مصالہٕ اَکھ چمچہٕ۔ یِم کَرو أسۍ سٲری مصالہٕ مِکٕس۔ وۄنۍ ترٛاوو أسۍ یَتھ یہِ پیوٗری چمچہٕ اَکھ۔ یہِ چھِ مےٚ پانَے بَنٲومٕژ، یہِ ہیٚکِو تُہۍ پٔتمِس ویٖڈیوَس منٛز وٕچھِتھ۔ یہِ چھُ زبردست فرٛٮ۪ش، اَمہِ یہِ کَلَر چھُ زبردست، مَزٕ تہِ گژھِ اَتھ زبردست۔ یہِ چھُ ماشاء اللہ، ییٚلہِ مصالہٕ چھُ گژھان تیار، یَتھ کوٗتاہ زبردست کَلَر چھُ یِوان۔ مصالہٕ چھُ تیار۔ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن سُہ ماز یَتھ زنٛگہٕ۔ بسم اللہ۔ یِم کَرو أسۍ تھوڑا سا فرٛاے یَتھ منٛز۔ یِمَن دِمو أسۍ تھوڑا سا تٔلنۍ یَتھ منٛز، یِم کَرو أسۍ فرٛاے 2-3 مِنٹَن۔ یَتھ تَلہٕ کھَلَن دِنۍ، تِکیٛازِ یہِ ہیٚکہِ تَلہٕ ژٔکِس لٔگِتھ۔ ییٖتِس کالَس یہِ 2 مِنٹَن فرٛاے گژھِ۔ یَتھ ترٛاوو أسۍ وۄنۍ یہِ رَسا، بسم اللہ، یَتھ چھانہِ منٛز، اس لیے یِم اَسہِ ثوبوٗت مصالہٕ ٲسۍ، تِم روزن سٲری یَتھ منٛز، تِکیٛازِ یِمو چھِ پَنٕنۍ کٲم کٔرمٕژ، یِم چھِنہٕ وۄنۍ ضروٗری یَتھ منٛز ترٛاوٕنۍ کینٛہہ۔ یِم چھِنہٕ ثوبوٗت مصالہٕ پَتہٕ ٲسَس منٛز خۄش گژھان کِہیٖنۍ تہِ، ییٚلہِ سبزی منٛز چھِ نیران۔ ماشاء اللہ، وٕچھ یِم کۭژاہ زبردست گٔے۔ یَتھ پویِنٛٹَس پٮ۪ٹھ ترٛاوو أسۍ یَتھ یہِ میتھِ چمچہٕ اَکھ مٔرِتھ، تھوڑا سا کرٛیش کٔرِتھ۔ وٕچھِو ماشاء اللہ، یہِ کۭژاہ زبردست ریسِپی بَنے۔ ویسے چھِ یہِ ایٖزی بَناوٕنۍ، یِمَن چھُ مَزٕ تہِ زبردست گژھان، صحت خٲطرٕ تہِ واریاہ سٕپیشَل۔ تُہۍ تہِ بَنٲیزیو اَکہِ لَٹہِ یِتھ کٔنۍ، تُہۍ وٕچھِو یہِ کۭژاہ مَزٕدار چھِ گژھان، تۄہہِ آسِوٕ میٛانہِ کھۄتہٕ بہتر تَگان۔ ماشاء اللہ، رۄبَن چھِ سارنٕے پَنٕنۍ صِفت دِتمٕتۍ، سارنٕے چھِ میٛانہِ کھۄتہٕ بہتر تہِ آسہِ تۄہہِ تَگان، مگر یِتھ کٔنۍ بہٕ چھَس بَناوان، یِتھ کٔنۍ تہِ گژھِ کُنہِ ساتہٕ ٹرٛاے کَرٕنۍ، تُہۍ وٕچھزیو اَتھ کوٗتاہ زبردست مَزٕ چھُ گژھان، یہِ کۭژاہ سٕپیشَل ریسِپی چھِ بَنان۔ بیٚیہِ یِم نٔوۍ ویٖوٲرٕس چھِ آز میٛانہِ چَنلہِ پٮ۪ٹھ آمٕتۍ، تِم گژھن کَرٕنۍ مہربٲنی کٔرِتھ سبسکرایب، بیل آیکن دبٲیزیو، کمنٹ باکسَس منٛز ؤنۍزیو پَنٕنۍ پَنٕنۍ راے۔ باقٕے بِہِو رۄبَس حوالہٕ، رۄب تھٲینو صحت سلامت، رۄب دِیٖنو سکوٗن۔ السلام علیکم۔